موج راتھ أمِس بٕتھِ کنۍ قتل گٔے، تٔمِس قٲتلس گژھِ پھاسہِ پٮ۪ٹھ کھالُن۔ اِنکار کران کر؟ یہِ چھا مینٹلی؟ یہِ کٔمۍ ووٚن مےٚ ڈٔلی چھُ؟ ژٕ دلہٕ۔ تَنہٕ چھُ مےٚ نِش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، بیٛاکھ اکھ ویڈیو کلپ آیہِ برونٛٹھ کُن، یۄس زنان اکھ زٕ دۄہ برونٛٹھ آیہِ قتل کرنہٕ، یعنی کہِ تبرِ سۭتۍ، یۄس پننہِ دُرِ ٲس قتل کٔرمٕژ۔ دوستو، تٔمسٕے، ییٚمہِ سُنٛد قتل گوٚو، تٔمۍ سُنٛد یہِ بچہِ چھُ وٕنکیٚس ودُن ہٮ۪وان، یُس دۄدٕے چھُ چٮ۪وان سہل سہل۔ دوستو، تُہۍ وٕچھِو أمِس معصوٗم بچہِ سُنٛد تام أمِس آر کینٛہہ۔ دوستو، تُہۍ وٕچھِو کیُتھ، مطلب، کیُتھ اِنسان چھُ تَمہِ ساتہٕ پَنٕنۍ سِٹی خیال دَہمٕژ۔ دوستو، یہِ خوٗنہٕ رِشتہٕ چھُ۔ چلو دوستو، سۄے وایرل ویڈیو کٔر تۄہہِ تہِ پلے۔ دوستو، یَتھ منٛز وٕچھِو تُہۍ بچہِ کِتھ پٲٹھۍ چھِ ودان، کِتھ پٲٹھۍ چھِ آواز زٲری کران۔ دوستو، اِنسان چھُ کھوژان اگر اِنسان الگہٕ پَہن، دوستو، اگر میانہِ الگہٕ پَہن گژھِ کیوٚم مَرِ میانہِ اَتھٕ سۭتۍ یا زنٛگہِ سۭتۍ، مےٚ تَل، زنٛگہِ تَل گژھِ کیوٚم، بہٕ کھوژٕ، مےٚ گژھِ ڈر، ہے، میانہِ کھۄرٕ سۭتۍ کیٛاہ گوٚو دوستو؟ میانہِ کھۄرٕ سۭتۍ مےٚ دوٚپ کیوٚم کانٛہہ دوستو۔ دوستو، تٔمِس حیوان سُنٛد جِگر کیٛازِ دوستو؟ تٔمۍ کوٚر اکھ اِنسان قتل، تٔمِس آو نہٕ أمِس معصوٗم بچہِ سُنٛد آوٕر دوستو کِہیٖنۍ۔ دوستو، تۄہہِ تہِ کرو یہِ ویڈیو کلپ پلے، تُہۍ وٕچھِو اَتھ منٛز کِتھ پٲٹھۍ چھُ یہِ معصوٗم بچہِ ودان دوستو۔ مےٚ چھِ اُمید دوستو، ییٚلہِ تۄہہِ تہِ وٕچھِو ویڈیو کلپ، تۄہہِ یِیو پانَے أچھو کٮ۪ن اوس دوستو یہِ ویڈیو کلپ وٕچھِتھ دوستو۔ چلو، تۄہہِ تہِ کرو ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید آپس منٛز کَتھ دوستو۔ ویڈیو کلپ پلے کرنہٕ برونٛہہ اکھ لۄکُٹ رِکویسٹ کران دوستو، تُہۍ چھِو سٲنۍ ویڈیو وٕچھان کنٹِنیو فُل، تۄہہِ چھُ گژھان پتہٕ سبسکرایب مٔشتٕے۔ اس لیے دباو سبسکرایب بٹن گۄڈٕنیتھٕے، بیٚیہِ دباو بیل آیکن دوستو۔ چلو، تۄہہِ تہِ کرو ویڈیو کلپ پلے، اَمہِ پتہٕ کرو مزید آپس منٛز کَتھ أسۍ۔ موج راتھ أمِس بٕتھِ کنۍ قتل گٔے، تٔمِس قٲتلس گژھِ پھاسہِ پٮ۪ٹھ کھالُن کہِ سۄے بٔچی۔ اکھ قتل کوٚر نہٕ تٔمۍ کینٛہہ، تٔمۍ کوٚر پوٗرٕ خاندان کوٚر تٔمۍ قتل۔ ییٚکیٛاہ وٕچھِو تُہۍ، یہِ چھِ سۄے بٔچی، وٲرۍسٕنۍ بٔچی، یہِ چھِ دۄد وٕنکیٚنس ژھانڈان۔ وۄنۍ کیٛاہ کرٛیٚہن ماز تٔمۍ سُنٛد کھیٚیا، ییٚمۍ سُہ قتل کوٚر؟ کرٛیٚہن وۄکھٕ وَچہِ تٔمۍ سٕنٛز کھیٚیا؟ تمام ناظریٖنن چھُس وَنان، تِتھِس اِنسانس گژھِ عبرت آسُن، پھٲسۍ گژھِ تٔمِس یِنۍ دِنہٕ۔ بہٕ چھُس ؤنِتھ وَنان، یِتھِس اِنسانس گژھِ پھٲسۍ یِنۍ دِنہٕ گھنٹا گرس پٮ۪ٹھ۔ گھنٹا گرس پٮ۪ٹھ گژھِ أمِس پھٲسۍ یِنۍ دِنہٕ۔ تمام چھِ أسۍ وَنان، یِتھِس اِنسانس گژھِ پھٲسۍ یِنۍ دِنہٕ۔ پھٲسۍ گژھِ، اَتھ گژھِ نہٕ کٕہٕنۍ سزا یِنۍ دِنہٕ۔ اَتھ گژھِ پھٲسۍ یِنۍ دِنہٕ، ییٚمۍ أمۍ سٕنٛز معصوٗم سٕنٛز، مظلوٗم سٕنٛز موج مٲر۔ یہِ چھِ وٕنکیٚنس دۄد ژھانڈان، کرٛیٚہن ماز تٔمۍ سُنٛد کھیٚیا، وۄکھٕ وَچہِ تٔمۍ سٕنٛز کھیٚیا۔ یہِ وٕچھِو تُہۍ، وٲرۍسٕنۍ بٔچی چھےٚ یہِ۔ کرٛیٚہن مازس چھِ دگ وۄتھان اِنسانس، کرٛیٚہن مازس۔ یِتھ کَنۍ گُزٲرِش چھُس بہٕ کران، یِتھِس اِنسانس گژھِ نہٕ کیس یُن لڑنہٕ کٕہٕنۍ ؤکیٖل۔ أمِس گژھِ پوٗرٕ بایکاٹ یُن کرنہٕ، أمِس گژھِ نہٕ کٕہٕنۍ ؤکیٖل کیس لڑُن۔ یہِ گژھِ پوٗرٕ پھاسہِ پٮ۪ٹھ یُن کھالنہٕ۔ یہِ چھُ وٕنکیٚس یَتھ فیملی منٛز درد۔ یہِ نہ چھُنہٕ أکِس فیملی سۭتۍ کینٛہہ، یہِ چھُ ہر أکِس، یہِ چھُ دستک دِوان وٕنکیٚنس۔ کیازِ یِم اِرد گِرد اَسہِ بیڑیے نژان چھِ سٲنِس أنٛدۍ پوٚت۔ وۄنۍ چھُنہ خانٛدر کرنُے سانٮ۪ن کورٮ۪ن؟ بہٕ چھُس اکھ کورِ مول، مےٚ چھا سیکورٹی گارڈ وۄنۍ تٔمِس گرٕ سوزٕنۍ سۭتۍ؟ خانٛدر چھُ مےٚ تٔمِس اَتی کرُن۔ یہِ وٕچھِو تُہۍ، یہِ چھِ بیٚنہِ تٔمۍ سٕنٛز، موج تٔمۍ سٕنٛز چھِ، پوٗرٕ فیملی۔ یِم نوگامس منٛز روزان چھِ، یۄس راتھ، بیٚیہِ چھُس بہٕ دۄہراوان اَکہِ لٹہِ، سٲنۍ بیٚنہِ اکھ قتل گٔے، پُج راکسی کٔرٕکھ سۄ قتل نوٗر باغ کِس ایریاہس منٛز۔ أسۍ چھِ تٔتھۍ فیملی منٛز وٕنکیٚنس۔ یہِ چھُنہٕ دُکھ یتھ فیملی کینٛہہ، أسۍ یِمو وٕنکیٚس یِمن درد یوتتھ کرنہِ، پگاہ آسہِ نہٕ یِمن کٕہٕنۍ، پگاہ مِلہِ تٔمِس نفرس، سُہ آسہِ 10 وُہُر یَلہٕ، مگر یہِ چھِ نااِنصٲفی یتھ فیملی سۭتۍ پتہٕ۔ وٕچھِو تُہۍ، یہِ فیملی چھِ صفے ماتم وٕنکیٚنس، اکھ معصوٗم بٔچی، ییٚمِس محض 2 ؤری ٲسۍ خانٛدرس گٔمٕتۍ، محض 1 ؤری چھِ تٔمِس بٔچی۔ أسۍ کرو یِمن سۭتۍ کتھ۔ یہِ کٔژِ بجہِ ننیو تۄہہِ؟ ناظریٖن، أسۍ چھِ وٕنکیٚنس تٔتھۍ گرس منٛز، یتھ گرس منٛز ماتم اکھ چھُ، کنی پورہ نوگامس منٛز چھِ أسۍ۔ صفے ماتم چھُنہٕ یتھ گرس کینٛہہ، تۄہہِ آسہِ راتھ اکھ حٲدثہٕ بوٗزمُت، سُہ نوٗر باغ کِس ایریاہس منٛز اکھ سٲنۍ بیٚنہِ، سۄ چھَنہٕ پوٗرٕ کشمیٖرٕچ بیٚنہِ چھےٚ سۄ، یۄس بیٚنہِ بے رحمی سان قتل آیہِ کرنہٕ۔ تِتھِس اِنسانس گژھِ گھنٹا گرس پٮ۪ٹھ پھٲسۍ یِنۍ دِنہٕ، تیُتھ قانوٗن گژھِ آسُن۔ یہِ گژھِ بیٚیہِ کِس أکِس خٲطرٕ عبرت روزٕنۍ۔ تُہۍ وٕچھِو، کیٛاہ چھُکھ تٔمِس بیٚنہِ سانہِ سۭتۍ کوٚرمُت۔ آز کوٚرُکھ یِہنٛدِ فیملی سۭتۍ، پگاہ ہیٚکہِ یُتھ دٔرِنٛدٕ، یُتھ بیڑیا، یہِ چھُ ہر أکۍ سٕنٛدِس أنٛدۍ پٔکۍ چھِ اَسہِ یِتھۍ بیڑیا خبر کۭتیٛاہ۔ ناظریٖن، ییٚکیٛاہ چھِ سۄ بیٚنہِ اَسہِ سۭتۍ وٕنکیٚنَس، تٔمۍ سٕنٛز بٔچی، تٔمِس بیٚنہِ ہٕنٛز چھِ یہِ لۄکٕٹ معصوٗم بٔچی۔ کیٛاہ جواب دِمو أمِس؟ یہِ بٔچی موج کَتہِ چھِ؟ أمِس بٕتھِ کَنۍ چھُ قتل گوٚمُت۔ أسۍ چھِ تمام ناظریٖنَن رِکویسٹ کران، یہِ ویٖڈیو کٔرِو شیئر، تاکہِ یہِ گژھِ سانہِ جُڈِشری تام واتُن۔ یِتھِس اِنسانَس گژھِ نہٕ سزا یُن دِنہٕ کینٛہہ، یِتھِس گژھِ سیوٚد گھنٹا گرس پٮ۪ٹھ پھٲسۍ یِنۍ دِنہٕ۔ بے رحمی سان چھکھ مٲرمٕژ یہِ۔ یہِ چھِ سٲنۍ مودبانہ گزارش، ہماری گزارش ہے لیفٹیننٹ گورنر صاحب سے، اس فیملی کو انصاف چاہیے۔ آج ایک بہن نہیں، ایسے ہزاروں درندے بیٹھے ہیں، بیڑیوں کے روپ میں بیٹھے ہیں ایسے درندے۔ یہِ بیٚنہِ سٲنۍ، یہِ معصوٗم بٔچی تھی چھکھ أمۍ سٕنٛز موج قتل کٔرمٕژ کمہِ بے رحمی سان۔ پتہٕ چھُ تمہِ پتہٕ یِوان وننہٕ، سُہ ہسا چھُ مینٹلی ٹایرڈ، سُہ چھُ اوسمُت مینٹلی نفر۔ مینٹلی نفر چھُ سجان پاگل خانس منٛز، سُہ چھُنہٕ فیٖلڈس منٛز سجان کینٛہہ۔ تمام ناظریٖنن چھُس بہٕ رِکویسٹ کران، أسۍ چھِ وٕنکیٚس تٔتھۍ فیملی منٛز، ییٚمہِ فیملیٕچ اکھ، مطلب، کیٛاہ ونو أسۍ، پوش اکھ، اکھ بیٚنہِ ییٚمِس 2 ؤری ٲسۍ خانٛدرس گٔمٕتۍ۔ 2 ؤری محض بٔچی تٔمۍ سٕنٛز چھِ وٲرشِنۍ، یہِ چھِ ییٚکیٛاہ کھۄنہِ منٛز، ییٚمِس کیٛاہ جواب دِمو أسۍ، أمۍ سٕنٛز موج کَتہِ چھِ؟ سۄ مور پنٕنۍ پیٚترَن۔ یہِ چھِ شرم کشمیٖرَس منٛز یِم حٲدثہٕ أسۍ وٕنکیٚنَس بوزان چھِ، یِم حٲدثہٕ أسۍ بوزان یوٗ پی یَس منٛز، أسۍ ٲسۍ وَنان نیٚبرِمٮ۪ن مُلکَن، سٹیٹَن منٛز ٲسۍ وَنان، پَتہٕ ٲسۍ وَنان، اَلہٕ، یہِ تہِ چھا گژھان؟ مگر یہِ چھُ کشمیٖرَس منٛز سٹِل وٕنکیٚنَس گژھان۔ اَسہِ یوٚتَتھ تام نہٕ ہُشار گژھو، أسۍ یوٚتام نہٕ آواز تُلو اَتھ چیٖزَس پٮ۪ٹھ، تھوڑا قانوٗنَن منٛز گژھِ بدلاو یُن کرنہٕ۔ یُتھ گژھِ نہٕ کٕہٕنۍ پَتہٕ کَرُن، یُس أمۍ جُرُم کوٚر، پَگاہ آسہِ یِہوٚے کھُلے عام نَژان، 5 وُہُرۍ 10 وُہُرۍ آسہِ، ییٚلہِ یہِ یَلہٕ آسہِ، کیٛاہ بیٚکِس نفرَس کیٛاہ سبق مِلہِ اَمہِ سۭتۍ؟ سٲنۍ گُزٲرِش چھِ، سٲنۍ یِم تہِ عہدیدار چھِ بِہِتھ، اَتھ پٮ۪ٹھ کٔرِو کَتھ وٕنکیٚنَس۔ آز مٲرٕکھ نہٕ ییٚمۍ سٕنٛز بیٚنہِ موج کینٛہہ، یہِ مٲرٕکھ پوٗرٕ اِنسانیتٕچ موج۔ تمام ناظریٖنَن چھُس بہٕ رِکویسٹ کران، أسۍ چھِ تٔتھۍ فیملی منٛز وٕنکیٚس، کٔنۍ پوٗرہ فیملی منٛز، یُس نوگام، یُس راتھ نوٗر باغ کِس ایریاہَس منٛز سٲنۍ اَکھ بیٚنہِ قتل کٔرٕکھ۔ محض کَمہِ موٗجوٗب کٔرٕکھ سۄ قتل؟ پُج شراکہِ سۭتۍ کٔرٕکھ۔ سُہ کیٛاہ قۄربان ٲسا کَرٕنۍ؟ شرم چھُ مےٚ تِتھِس اِنسانَس پٮ۪ٹھ گژھان، سُہ چھا اِنسان؟ بہٕ چھُس وَنان، بہٕ کَرٕ ہن سُہ پانہٕ گھنٹہ گرس پٮ۪ٹھ دِمہٕ ہا تٔمِس، اگر مےٚ تام قانوٗن آسہِ ہا۔ یِم چھِ فیملی تٔمۍ سٕنٛز، ییٚتہِ چھِ بیٚنہِ تٔمۍ سٕنٛز۔ گۄڈٕ چھُ یہِ درد اَسہِ بیٚنہِ، بہٕ چھُس تۄہہِ سمجھان، یہِ چھُ درد، یہِ چھُنہٕ ژےٚ کینٛہہ، یہِ چھُ مےٚ تہِ درد۔ کیٛازِ بہٕ تہِ چھُس اکھ بچہِ وول، یہِ بچہِ سُنٛد درد چھُ زانان سُے بچہِ وول اِنسان۔ کیٛاہ وَنو، جواب کیٛاہ دِمو أمِس؟ اَمہِ پتہٕ سٲنۍ قانوٗن، اَمہِ پتہٕ سٲنۍ ؤکیٖل لڑن تٔمِس کیس۔ بہٕ چھُس تِمن ؤکیٖلن گُلۍ زٕ گٔنٛڈِتھ کران، گُزٲرِش چھُس بہٕ کران، یِتھِس اِنسانس گژھِ نہٕ کیس یُن لڑنہٕ کٕہٕنۍ ؤکیٖل۔ أمِس گژھِ پوٗرٕ بایکاٹ یُن کرنہٕ، أمِس گژھِ نہٕ کٕہٕنۍ ؤکیٖل کیس لڑُن۔ یہِ گژھِ پوٗرٕ پھاسہِ پٮ۪ٹھ یُن کھالنہٕ۔ یہِ چھُ وٕنکیٚنس یتھ فیملی منٛز درد۔ یہِ نہ چھُنہٕ أکِس فیملی سۭتۍ کینٛہہ، یہِ چھُ ہر أکِس، یہِ چھُ دستک دِوان وٕنکیٚنس۔ کیٛازِ یِم اِرد گِرد اَسہِ بیڑیے نژان چھِ سٲنِس أنٛدۍ پوٚت؟ وۄنۍ چھُنہ خانٛدر کرنُے سانٮ۪ن کورٮ۪ن؟ بہٕ چھُس اکھ کورِ مول، مےٚ چھا سیکورٹی گارڈ وۄنۍ تٔمِس گرٕ سوزٕنۍ سۭتۍ؟ خانٛدر چھُ مےٚ تٔمِس اَتی کرُن۔ یہِ وٕچھِو تُہۍ، یہِ چھِ بیٚنہِ تٔمۍ سٕنٛز، موج تٔمۍ سٕنٛز، چھِ پوٗرٕ فیملی، یِم نوگامس منٛز روزان چھِ۔ یۄس راتھ، بیٚیہِ چھُس بہٕ دۄہراوان اَکہِ لٹہِ، سٲنۍ بیٚنہِ اکھ قتل گٔے، پُج شراکہِ سۭتۍ کٔرٕکھ سۄ قتل نوٗر باغ کِس ایریاہس منٛز۔ أسۍ چھِ تٔتھۍ فیملی منٛز وٕنکیٚنس۔ یہِ چھُنہٕ دُکھ یتھ فیملی کینٛہہ، أسۍ یِمو وٕنکیٚس یِمن درد یوتتھ کرنہِ، پگاہ آسہِ نہٕ یِمن کٕہٕنۍ، پگاہ مِلہِ تٔمِس نفرس، سُہ آسہِ 10 وُہُرۍ یَلہٕ، مگر یہِ چھِ نااِنصٲفی یتھ فیملی سۭتۍ پتہٕ۔ وٕچھِو تُہۍ، یہِ فیملی چھِ صفے ماتم وٕنکیٚنس، اکھ معصوٗم بچی، ییٚمِس محض 2 ؤری ٲسۍ خانٛدرس گٔمٕتۍ، محض 1 ؤری چھِ تٔمِس بچی۔ أسۍ کرو یِمن سۭتۍ کتھ۔ یہِ کٔژِ بجہِ ننیو تۄہہِ، یُتھُے تۄہہِ فون وۄنۍ کٔژِ بجہِ ووتوٕ تۄہہِ؟ بہٕ چھَس أمِس ماس۔ بہٕ چھَس أمِس ماس۔ بہٕ ٲسٕس گرِ۔ مےٚ کوٚرُکھ فون، ژٕ یہِ ہسپتال۔ بہٕ وٲژٕس ہسپتال کینٛہہ، بہٕ وٲژٕس یوٗرۍ کٲنٛدۍ پوٗر۔ کٲنٛدۍ پوٗر وٲژٕس، ییٚتہِ وٕچھ نہٕ مےٚ کٕہٕنۍ۔ أسۍ ترٛٲے وۄنۍ بیٚیہِ کھٔژے گاڑِ، وَژے وۄنۍ ہٮ۪ڈوُن۔ اورٕ آو فون، تُہۍ ما سا ؤسِو ہٮ۪ڈوُن کُن، سُہ ہسا اَنُن یوٗرۍ۔ بس تِژٕے گٔے کَتھ۔ یہِ چھا اَمہِ برونٛٹھ ٲسمٕژ أمِس سۭتۍ کینٛہہ لڑٲے وڑٲے چھا؟ نہ، نہ، کِہیٖنۍ، نہ، نہ، کِہیٖنۍ، نہ لڑٲے وڑٲے کِہیٖنۍ۔ یہِ چھا مینٹلی نفر اوسمُت ییٚمۍ یہِ نہ، نہ، کِہیٖنۍ نہٕ، کار کران کار۔ یہِ چھا مینٹلی یہِ کَمہِ ووٚن مینٹلی چھُ؟ ضوٚرَتھ ڈَلہٕ۔ تَنہٕ چھُ مےٚ نِش۔ کَرٕہَن ماز کھٮ۪مَس، کار کران، زینان کُل۔ کٲم کران۔ یہِ کَمہِ ووٚن یہِ چھُ پاگل؟ پاگل کَرِ تٔمۍ، أسۍ کٔرِن پاگل۔ سُہ چھُنہٕ پاگل۔ پاگل کٔرِن وٕنکٮ۪ن تُہُنٛد مول موج، تُہُنٛد أسۍ۔ سٲنۍ دل دِل گٔے پاگل۔ سُہ چھا پاگل؟ تٔمۍ کٔرۍ أسۍ پاگل۔ اچھا، یُتھُے تُہۍ ہاسپِٹل تَتہِ پٮ۪ٹھ ووتوٕ فون، تِمو یِم ہمساے چھِ تَتِکۍ اِرد گِرد، تِمو چھُ واتنٲومٕژ ہاسپِٹل۔ تَتٮ۪تھ اوسا سُہ نفر سۭتۍ یُس أمِس قتل اوس کوٚرمُت؟ نہ، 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 نہ۔ سُہ اوس ژوٚلمُت، سُہ اوس خبر کوٚت ژوٚلمُت۔ تۄہہِ بوٗزوٕ کینٛہہ کہِ کَتھ پٮ۪ٹھ چھِ گٔمٕژ کینٛہہ نوک جوک چھا گٔمٕژ، کَتھ چھا کُنہِ پٮ۪ٹھ نہ حظ کِہیٖنۍ، نہ حظ کِہیٖنۍ۔ ٹوٹلی چھَنہٕ کَتھ۔ نہ، نہ۔ یۄس أمۍ سٕنٛز موج چھِ ٲسمٕژ اَتہِ، سۄ کَتہِ چھِ ٲسمٕژ تَمہِ؟ اَسہِ چھَنہٕ سۄ پَیی، سۄ کَتہِ چھِ۔ سۄ چھِ دوستو، مےٚ چھُ اُمید تۄہہِ وٕچھمُت ویٖڈیو کلِپ فُل، تۄہہِ آسہِ توٚرمُت سورُے کینٛہہ سَمجھ ویٖڈیو منٛز۔ دوستو، پَنٕنۍ راے کَمٮ۪نٹَس منٛز ضروٗر دوستو۔ بیٚیہِ کٔرۍزیو أمِس پٮ۪ٹھ تہِ کَمٮ۪نٛٹ اَکھ دوستو، ییٚمۍ یہِ حادثہٕ کوٚر دوستو، ییٚمۍ یہِ اَکھ نہٕ کینٛہہ، مطلب، اَکھ خاندان کوٚر تباہ دوستو، اَکھ پٔریوار کوٚرُن برباد دوستو۔ یہِ کوٗر، أمۍ سُنٛد خاندار دوستو، یِم جُدا گٔے أمِس نِش دوستو، یہِ چھُ أمۍ سُنٛد قتل لگان دوستو۔ تُہۍ ؤنِو پانَے دوستو، أمِس بَچَس وٕچھِتھ کِتھ پٲٹھۍ چھِ، مطلب، دِل ژھٮ۪نان، أنٛدرٕ چھِ، مطلب، گژھان اِنسان دَپان وۄنۍ ژَٹہٕ ہا پَلو پَنٕنۍ یہِ وٕچھِتھ، مطلب، کیٛاہ چھِ گژھان بَچَس دوستو۔ اِنسان چھُ وَنان وۄنۍ رَٹہون سُے نفر ییٚمۍ یہِ کوٚرمُت چھُ دوستو۔ چلو دوستو، پَنٕنۍ راے دِیِو ضروٗر أمِس نفرَس پٮ۪ٹھ دوستو۔ بیٚیہِ کٔرۍزیو أمِس زَنانہِ پٮ۪ٹھ دُعاے مغفرت دوستو۔ أمِس کٔرِنۍ جنتُک مقام اعلیٰ خۄداے مِلوس بَلگٲمۍ دوستو۔ اگر أمِس پٮ۪ٹھ بیٚیہِ تہِ کانٛہہ ویٖڈیو دوستو، سُہ گژھِ یَتھ چَنلہِ اَپلوڈ، یا بیٚیہِ تہِ کانٛہہ نِوٕز آسہِ دوستو، سُہ گژھِ یَتھ چَنلہِ اَپلوڈ دوستو۔ تُہۍ تھٲیِو سون چَنل سَبسکرایب کٔرِتھ، بیٚیہِ دَبٲیِو بیل آیکَن دوستو۔ چلو، مطلب، بَلگٲمِس منٛز کٔرِو اِجازت۔ السلام علیکم۔